بھارتی حکوٗمت تھٲوِن یہِ کتھ ژیتس کہِ پزرس اپُز تہٕ اپزِس پزر کرنہٕ سۭتۍ ہیٚکہِ نہٕ سُہ دُنیاہس اندر پنُن وۄکھل پارسنگس کھٲلِتھ، تِکیازِ عالم چھُ زانان تٲریٖخی حقیٖقت چھِ کیٛاہ۔ اوے چھُ پٲکِستان سۭتۍ پوٗرٕ دُنیا کیو بھارتُک تہِ باضمیٖر طبقہٕ پٔتمہِ دۄہ بھارتی وزیر اعظم نریندر مودی سٕنٛدِ طرفہٕ ناجٲیز رام مندرس پٮ۪ٹھ گۄسٲنۍ جنڈ کھالنٕچ مذمت کران، ونان کہِ امہِ قٕسمٕکۍ اقدام دِن نہٕ بھارتس دُنیاہس منٛز کانٛہہ وقار یا بجر۔ البتہ یہِ چھُ اقلیتن تہٕ خاص طور مُسلمانن ہٕنٛدِس تہذیٖبی تہٕ ثقافتی ورثس پٮ۪ٹھ ہُروٕنہِ خطرُک اِشارٕ۔ ژیتس گژھِ آسُن کہِ 33 ؤری برونٛہہ 6 دسمبر 1992 چھُ RSS چہِ پالسی پٮ۪ٹھ بھارتس منٛز انتہا پسند ہیٚنٛدۍ تٲریٖخی بابری مسجد شہیٖد کران، یتھ منٛز زن پتہٕ عدالتی تحقیقات سۭتۍ L.K. Advani, مرلی منوہر جوشی، کلیان سنگھ، ونے کٹیار تہٕ اُما بھارتی سان سنگھ پریوارٕکۍ درجن واد کارکُن تہٕ کاریہکرتا مُلوث چھِ یِوان رٹنہٕ۔ مگر یِہوٚے سپریم کورٹ چھُ پتہٕ 2020 منٛز BJP کِس دباوس پٮ۪ٹھ یِمن مُجرمن نہ صرف بری کران، بلکہِ چیف جسٹس چندر چوٗر چھُ ٲیٖن پتھ کُن ترٲوِتھ پننہِ مرضی سۭتۍ جٲیز بابری مسجد ہٕنٛزِ جایہِ ناجٲیز رام مندر بناونُک فٲصلہٕ دِوان، ییٚلہِ زن امے سپریم کورٹن گۄڈے چھُ آسان یہِ مونمُت کہِ 1949 منٛز چھِ رٲژ ہٕنٛدِس انہِ گٔٹِس منٛز تٲریٖخی بابری مسجد اندر مورتی یِوان تھاونہٕ۔ مگر پٔتمیو 10 ؤریو پٮ۪ٹھ چھُ بھارتی پولیس کیو پرشاسن، صحافت کیو عدالت قانوٗنس پتھ کُن تھٲوِتھ نریندر مودی سٕنٛدٮ۪ن مذموم خاکن رنگ بران۔ مبصرن ہُنٛد ونُن چھُ کہِ ہرگاہ یہِ صورت حال بھارتی جمہوریت کِس بُتھِس داغدار کران چھِ، مگر تٔتی چھُ مُسلمان ہٕنٛدِس ثقافتی ورثس پٮ۪ٹھ ہُروٕنہِ خطرُک یہِ اکھ اِشارٕ۔ تہٕ ضروٗرت چھِ امہِ کتھِ ہٕنٛز کہِ بھارتس اندر تیز سپدن وٲلِس رام راج کِس جنوٗنس روٚٹ کرنہٕ باپتھ چھُ فاشسٹ نریندر مودیَس خلاف عالمی عدالت انصافس اندر کیس چلاوُن ضروٗری، تاکہِ بھارت بچہِ پاش پاش سپدن نِش۔